السلام علیکم سٹوٗڈنٛٹس۔ أزیُک یُس ٹاپِک چھُ، سُہ چھُ کسٹمر انفارمیشن۔ کسٹمر انفارمیشنس منٛز کیٛاہ چھُ اَسہِ یِوان؟ کسٹمر انفارمیشن گوٚو، اَسہِ چھِ پٮ۪وان کسٹمرس دِنۍ، کسٹمرس گژھِ آسٕنۍ ایٚکچُؤلی انفارمیشن ایباوُٹ کمپنی، ییٚتہِ سُہ پرٛوڈکٹ ہیٚیہِ۔ بیٚیہِ گژھِ اِن ٹٔرٕن آسٕنۍ کمپنی تہِ کسٹمر سٕنٛز انفارمیشن۔ اکھ گژھِ کسٹمرس تہِ آسٕنۍ کمپنی ہٕنٛز انفارمیشن۔ کسٹمرس کیٛاہ کمپنی ہٕنٛز انفارمیشن آسہِ، یِم کم پرٛوڈکٹس دِوان چھِ، ٹھیٖک۔ بیٚیہِ چھِ زیادٕ تر اَتھ منٛز یِوان لیٖگل انفارمیشن، مطلب اگر کسٹمر گوٚو شاپِنگ کرنہِ، ٹھیٖک۔ ییٚلہِ یہِ شاپِنگ کرنہِ چھِ گژھان، کمپنی پَزِ کٲم کَرٕنۍ، یِمَن پَزِ دِنۍ أمِس information about terms of supply. Terms of supply کیٛاہ، اگر پرٛوڈکٹ کانٛہہ سپلاے چھِ کران یہِ کمپنی کسٹمرس، تہٕ اَمچہِ ٹٔرمٕز کیٛاہ چھِ، مطلب پونٛسَن ہٕنٛز ٹٔرمٕز، پیمٮ۪نٛٹ چہِ ٹٔرمٕز، ٹھیٖک، ڈِسکاوُنٛٹ چہِ ٹٔرمٕز یا باقٕے چیٖز، وارنٹی گارنٹی یِتھ پٲٹھۍ آسان چھِ، ٹٔرمٕز کیٛاہ چھِ اَمہِ سیلہِ ہٕنٛز، اَمہِ سپلاے ہٕنٛز، ٹھیٖک۔ کمپنی دِ أمِس یہِ، کمپنی چھِ کسٹمر سٕنٛز انفارمیشن آسان ضوٚرتھ فیوٗچر اینڈیورو خٲطرٕ۔ اگر کسٹمرن کٔر شاپِنگ، أمۍ سٕنٛز یہِ شاپِنگ ڈِٹیل وِٹیل، أمۍ سُنٛد سورُے کینٛہہ، کرٛیڈِٹ کوٗتاہ چھُ أمِس، کیٛاہ چھُ أمِس، سورُے کینٛہہ أمۍ سُنٛد حساب کِتاب چھِ تھاوان رِکارڈ کرنہٕ فیوٗچر اینڈیور خٲطرٕ۔ کیٛازِ؟ تاکہِ أمِس دِیہِ کمپنی اَصٕل پٲٹھۍ ہیٚکہِ سٔرو کٔرِتھ اِن فیوٗچر، پرٛوڈکٹ کٔرِتھ پرٛووایڈ، ییٚمہِ سۭتۍ یہِ سیٹِسفاے گژھِ، ٹھیٖک چھا؟ دۄنوٕیو طرفہٕ چھِ، کسٹمرس چھِ آسان ضوٚرتھ کمپنی ہٕنٛز انفارمیشن، ٹھیٖک، ٹٔرمٕز آف سپلایو خٲطرٕ، تہٕ کمپنی چھِ آسان کسٹمر سٕنٛز انفارمیشن ضوٚرتھ، تاکہِ فیوٗچر اینڈیور خٲطرٕ بیٚیہِ أمۍ سٕنٛز یہِ نیٖڈ سیٹِسفاے کرنہٕ خٲطرٕ کسٹمرن ہٕنٛز چھِ یِمن آسان یہِ انفارمیشن ضروٗرت۔ یی چھِ کسٹمر انفارمیشنس منٛز یِوان۔ انفارمیشن آسہِ جانکٲری، زانکٲری پٲٹھۍ وَنان چھِ أسۍ، ٹھیٖک۔ پَتہٕ کیٛاہ چھِ اَتھ منٛز یِوان؟ اَتھ منٛز چھِ یِوان CDM۔ CDM گوٚو customer data management. Customer data management کیٛاہ گوٚو؟ یہِ چھُ سُہ ڈاٹا مینیجمٮ۪نٛٹ اَکھ پرٛوگرام اَکھ، یہِ چھُ سافٹ وِیَر اَکھ۔ یُس اَتھ سافٹ وِیَرَس منٛز چھِ آسان کسٹمر سٕنٛز ڈِٹیل فیٖڈ کٔرِتھ، ٹھیٖک، یا رِکارڈ کران، یا رِکارڈ یِوان کرنہٕ أمۍ سٕنٛز کسٹمر سٕنٛز ڈِٹیل، یُتھُے یہِ شاپِنگ کرِ نا، باقٕے چیٖز یِم چھِنہ فیوٗچرٕ خٲطرٕ، فیوٗچر اینڈیورو خٲطرٕ، یِتھ پٲٹھۍ مےٚ اوٚتام تہِ ووٚن، کسٹمر ڈیٹا مینیجمٮ۪نٛٹ چھِ آسان سافٹ وِیَر، ییٚمہِ تھرٛوٗ أسۍ یِم انفارمیشن رِکارڈ چھِ ہٮ۪کان کٔرِتھ۔ یہِ کیٛاہ چھِ؟ أمۍ سٕنٛز یہِ انفارمیشن یُس یہِ کسٹمر سٕنٛز، یہِ چھِ رِٹیل سٹورس یِوان پتہٕ دِنہٕ۔ انفارمیشن آسہِ رِلیٹڈ ٹُو أمۍ سٕنٛز جاب، أمۍ سُنٛد کرٛیڈِٹ، مطلب أمِس کوٗتاہ پونٛسہٕ چھِ، فاینانشل پوزِشن کیٛاہ چھِ أمِس، پرٛوڈکٹن ہُنٛد ٹیسٹ کیٛاہ چھِ أمِس، یہِ سٲرٕے انفارمیشن چھِ یِوان رِکارڈ کرنہٕ کسٹمر ڈیٹا مینیجمٮ۪نٛٹ تھرٛوٗ، ٹھیٖک۔ یہِ سافٹ وِیَر اکھ۔ پتہٕ چھِ اتھ منٛز یِوان سورسز آف انفارمیشن۔ وٕچھِو سا، یُس کسٹمر چھُ، أمۍ سٕنٛز انفارمیشن کِتھ پٲٹھۍ ہٮ۪کو أسۍ رِکارڈ کٔرِتھ، کَتہِ ہٮ۪کو أسۍ کلیکٹ کٔرِتھ، یا اکھ کمپنی یا اکھ رِٹیل سٹور کِتھ پٲٹھۍ ہیٚکہِ أکِس کسٹمر سٕنٛز انفارمیشن کلیکٹ کٔرِتھ۔ سو اتھ منٛز چھِ یِوان زٕ ژور چیٖز۔ گۄڈٕنیُک یُس چھُ، گۄڈٕنیُک پویِنٛٹ چھُ اتھ منٛز آسان job sites and services. Job sites and services منٛز چھِ أسۍ وٕچھان سایٹ کیٛاہ چھِ، کسٹمر کَتٮ۪تھ چھِ کٲم کران، سٔروِس کٕم چھِ دِوان، ٹھیٖک۔ أمۍ سُنٛد آفِس نیم کیٛاہ چھِ، ایڈرَس کیٛاہ چھِ أمِس آفِسُک، أمۍ سٕنٛز پوزِشن کیٛاہ چھِ فرمہِ منٛز، جاب رِلیٹڈ سورُے، ٹھیٖک۔ گوٚو یہِ، اَمہِ سۭتۍ چھِ یہِ انفارمیشن لگان۔ پتہٕ گٔے ایسٹِمیٹ۔ ایسٹِمیٹ چھِ یِوان کرنہٕ کسٹمرس کوٗتاہ چھِ بایِنٛگ پاور، یہِ کوٗتاہ چھِ ہٮ۪کان ہٮ۪تھ، أمۍ سٕنٛز اِنکم کیٛاہ چھِ، ٹھیٖک، اَمہِ حساب چھا ایسٹِمیٹن منٛز چھِ یِم چیٖز یِوان۔ پتہٕ چھِ بیٛاکھ یُس چھِ یِوان یَتھ، یُس بیٛاکھ پویِنٛٹ چھِ یَتھ منٛز ترٛیٚیِم ہیوٗ، سُہ گوٚو کمٮ۪نٛٹس اینٛڈ نوٹٕس، ٹھیٖک۔ یَتَتھ چھِنہ مےٚ لیوٗکھمُت کمٮ۪نٛٹس اینٛڈ نوٹٕس، یِہوٚے گوٚو یہِ۔ کمٮ۪نٛٹس اینٛڈ نوٹسَس منٛز کیٛاہ چھُ یِوان؟ اَتھ منٛز چھِ یِوان پٔرسٕنَل اِنفارمیشَن، ٹھیٖک چھا؟ اَتھ منٛز چھِ یِوان پٔرسٕنَل اِنفارمیشَن، ایج کیٛاہ چھِ، فیملی ہٕنٛز ہِسٹرٛی وِسٹرٛی، فیملی کیٛاہ چھِ، یِم قٕصہٕ چھِ یَتھ منٛز یِوان۔ بیٛاکھ پویِنٛٹ یُس چھُ، ژوٗرِم پویِنٛٹ، یُس یَتھ سۭتۍ چھِ أکہِ یہِ سٔروِس شیڈیوٗل، ٹھیٖک۔ سٔروِس شیڈیوٗلَس منٛز کیٛاہ چھُ یِوان؟ یہِ چھُ شیڈیوٗل ہاوان اَسہِ کسٹمر سٕنٛز ڈیلی رُٹیٖن کیٛاہ چھُ آفِسٕچ واپَس یِنٕچ، ٹھیٖک، ہالیڈیَن ہٕنٛز، چھُٹیَن ہٕنٛز، باقی چیٖز۔ گوٚو آیہِ۔ بیٛاکھ چھُ یِوان اَتھ منٛز اٮ۪کاوُنٛٹ ہِسٹرٛی۔ اٮ۪کاوُنٛٹ ہِسٹرٛی منٛز کیٛاہ چھِ أسۍ وٕچھان؟ یُس کسٹمرَن پیمٮ۪نٛٹ آسہِ کٔرمٕژ، تَمِچ ہِسٹرٛی، یُس آلریڈی أمۍ پیمٮ۪نٛٹ ویمٮ۪نٛٹ آسہِ کُنہِ جایہِ کٔرمٕژ یا رِٹیل سٹورَن پٮ۪ٹھ کٔرمٕژ، دُکانَن پٮ۪ٹھ کٔرمٕژ، اَمِچ پیمٮ۪نٛٹ ہِسٹرٛی، بیٚیہِ چارجِز وارجِز، ٹھیٖک، پیمٮ۪نٛٹ ہِسٹرٛی۔ اَمہِ سۭتۍ چھِ اَسہِ یِمو چیٖزو سۭتۍ لَگان زانکٲری، کسٹمرَس ٹیسٹ کیٛاہ چھِ، کسٹمرَس کیپیبِلٹی یا پونٛسہٕ کوتاہ چھِ، کِتھ پٲٹھۍ کۭتیٛاہ ہیٚکہِ پرٛوڈَکٹ ہٮ۪تھ، کَمہِ حِسابٕکۍ پرٛوڈَکٹ ہیٚکہِ ہٮ۪تھ، یِمَے یِمَے چیٖز چھِ اَسہِ ضوٚرَتھ۔ پَتہٕ چھِ یِہوٚے روٗٹٕس، روٗٹسَس منٛز تہِ چھِ یی یِوان، کسٹمر کِتھ پٲٹھۍ چھِ گژھان گَرٕ، آفِسہٕ پٮ۪ٹھٕ، گَرِ پٮ۪ٹھ آفِس، کَمہِ تھرٛوٗ چھِ گژھان، کَمہِ روٗٹ تھرٛوٗ چھِ گژھان، ٹھیٖک۔ یہِ چھِ کَمہِ موٗجوٗب اَسہِ لَگان ضوٚرَتھ؟ ڈیٚلِؤری پٔرپَزو خٲطرٕ، کیٛازِکہِ اَسہِ چھِ آسان گۄڈٕنیتھٕے اِنفارمیشَن پَے، یُتھُے کسٹمر اَسہِ نِش شاپِنٛگ کَرِ تہٕ بیٚیہِ اَسہِ چھِ پَیی آسان کَتھ جایہِ چھِ سوزُن پرٛوڈَکٹ، ٹھیٖک۔ یِم چھِ سورسِز کینٛہہ اِنفارمیشنہِ ہِنٛدۍ، ییٚمہِ سۭتۍ اَسہِ اِنفارمیشَن ایباوُٹ کسٹمر چھِ لَگان پَے۔ چھِ آسان کسٹمٲرٕس کانفِڈٮ۪نشَلٹی۔ کانفِڈٮ۪نشَلٹی گٔے کسٹمر سٕنٛز یُس پرٛیویسی ویویسی یُس چھِ آسان، أمۍ سٕنٛز اِنفارمیشَن گژھِ سِکیور روزٕنۍ، کانفِڈٮ۪نشَل روزٕنۍ، ٹھیٖک، گژھِ نہٕ اوپُن گژھٕنۍ پَبلِکَس منٛز کِہیٖنۍ، کٲنٛسے گژھِ نہٕ پَے لَگٕنۍ، ٹھیٖک۔ یہِ چھِ وَنان یہِ confidentiality defines keeping the client's information confidential، یہِ سیف، أمۍ سٕنٛز اِنفارمیشَن تھاوٕنۍ کانفِڈٮ۪نشَل، سِکیور تھاوٕنۍ أمۍ سٕنٛز، سِکرِٹ تھاوٕنۍ أمۍ سٕنٛز، and not sharing it with others۔ اَتھ منٛز کیٛاہ چھِ یِوان؟ Individual files, they must be locked and secured۔ Individual files یِم تہِ کسٹمر آسَن، یَتھ منٛز أمِس پٔرسٕنَل ڈِٹیلٕز وِٹیلٕز باقٕے چیٖز آسَن، یِم چھِ پٮ۪وان اَسہِ سیف تھاوٕنۍ، سِکیور، یُتھ نہٕ یِم لیٖک گژھن، یُتھ نہٕ یِم راوَن اَسہِ نِش یِم ڈِٹیل کِہیٖنۍ، لیٖک گژھن نہٕ ڈِٹیل کِہیٖنۍ۔ بیٚیہِ پٔرسٕنَل اِنفارمیشَن، اَتھ منٛز یِوان پٔرسٕنَل اِنفارمیشَن یِہوٚے، اِنڈِوِجوَل فایِل ہیٚکہِ ٲسِتھ، مطلب آفِسہٕ حِساب تہِ، پٔرسٕنَل گٔے پنٛنہِ حِساب، ایج کیٛاہ چھِ، جَنڈَر کیٛاہ چھِ، یِم چیٖز، ڈیٹ آف بٔرٕتھ کیٛاہ چھِ، ٹھیٖک، یِم چیٖز کیٛاہ چھِ۔ میڈِکَل ڈِٹیلٕز، کٕلاینٛٹ سٕنٛز medical details, clients medical details, ٹھیٖک۔ بیٚیہِ گٔے ٲستی فاینانشَل ڈِٹیلٕز تہِ، پونٛسَن ہٕنٛز ڈِٹیلٕز۔ یہِ گژھِ آسٕنۍ سیف، یہِ گژھِ سِکیور آسٕنۍ، یہِ گژھِ سِکرِٹ آسٕنۍ۔ أکِس کَمپٔنی چھِ یِم چیٖز تھاوٕنۍ۔ پَتہٕ کیٛاہ چھِ اَتھ منٛز بیٚیہِ یِوان؟ پَتہٕ چھُ یِوان کانفِڈٮ۪نشَل، یُس اَسہِ ووٚن، یہِ کانفِڈٮ۪نشَل اِنفارمیشَن، اَتھ منٛز کُس کُس اِنفارمیشَن چھِ یِوان، یُس کانفِڈٮ۪نشَل پیٚیہِ اَسہِ تھاوٕنۍ؟ تہٕ یہِ وَنان، یُس ٹایپ اِنفارمیشنٕچ اَتھ منٛز چھِ، گۄڈٕنٮ۪تھٕے چھِ یِوان نیم کیٛاہ چھُ کسٹمر سُنٛد، ٹھیٖک، ڈیٹ آف بٔرٕتھ کیٛاہ چھَس، ایج کیٛاہ چھُس، ایڈرَس کیٛاہ چھُس، یِم سٲری چھِ یِوان، یِم چھِ پٮ۪وان اَسہِ سِکیور تھاوٕنۍ، یہِ چھِ کانفِڈٮ۪نشَل اِنفارمیشَن گژھِ آسٕنۍ، ٹھیٖک۔ پَتہٕ گٔے بینک ڈِٹیلٕز چھِ یِوان، پٔرسٕنَل یِم اِشوٗز چھِ کینٛہہ آسان، پٔرسٕنَل کِیَر اِشوٗز، ٹھیٖک، یِم چیٖز، پٔرسٕنَل کینٛہہ پرٛوڈَکٹٕس یا بیٚیہِ کینٛہہ، ٹھیٖک۔ اِنکَم کسٹمر سٕنٛز، کسٹمرس کیٛاہ اِنکَم چھِ، پٕلین کیٛاہ چھِ کسٹمر سٕنٛدۍ، شاپِنٛگ ہِنٛدۍ پٕلین، باقٕے پٕلین، یِم سٲری چھِ آسان کانفِڈٮ۪نشَل اِنفارمیشَن۔ پونٛسٕچ اِنفارمیشَن چھِ واریاہ زیادٕ کانفِڈٮ۪نشَل اِنفارمیشَن۔ یہِ پَزِ أکِس کَمپٔنی، اگر یِمو ڈیٹا کوٚرُکھ کَلیکٹ، یہِ پَزِ یِمَن سیف تہٕ سِکیور تھاوٕنۍ، بیٚیہِ سِکرِٹ تھاوٕنۍ۔ یِہوٚے چھِ کسٹمر سٕنٛز اِنفارمیشَن اَتھ منٛز یِوان، کیٛاہ چھِ کانفِڈٮ۪نشَل اِنفارمیشَن، کَتھ چھِ لَگان، کیٛاہ چھِ۔ گوٚو سٹوٗڈنٛٹس، اُمید چھِ تۄہہِ آسہِ آزُک ٹاپِک یہِ سَمٕجھ آمُت۔ تہٕ آز اوسُس نہٕ بہٕ گَرِ کینٛہہ، تہٕ تَوَے چھِ مےٚ یَتھٕے پٮ۪ٹھ بَنومُت سِکریٖن رِکاڈرَس پٮ۪ٹھ۔ اِنشاء اللہ یُس بیٛاکھ کلاس دِمہٕ بہٕ، سُہ اوترٕ کہِ پٲٹھۍ، یِتھ پٲٹھۍ زوٗم کلاس دیُت، سُہ دِمو بوڈَس پٮ۪ٹھ اَصٕل پٲٹھۍ حِساب کِتاب سان۔ تہٕ پَنُن ٲسۍزیو تھاوان خیال۔ Stay home, stay safe. السلام علیکم۔